تعالیٰ کٔرِنَس پٲٹھۍ پنُن قبوٗل۔ یتھ مجلس منٛز کٔرِنَس سارنٕے باعزت تہٕ باآبرو۔ یہِ حامد المقام تہٕ پاکہِ جناب زہرا سلام اللہ، تَمہِ منٛز کٔرۍ اَسہِ بوٚڑ حصہٕ عطا۔ باقی چھُ وَنان، مجلس منٛز اوس کَرُن۔ تمام بے ادبی، مگر پرٛٮ۪تھ کٲنٛسہِ شوق آسان۔ اللہ اکبر۔ أسۍ تہِ کرہو آز حٲضری تِمن سۭتۍ، یِم دروازٕ نیٚبرٕ کَنۍ چھِ بیٚہان۔ أسۍ تہِ کرہو پنٕنۍ حٲضری پیش تَتھ دربارس منٛز یِتھ، ییٚمہِ دربارٕ منٛز فقیٖر پادشاہ چھُ بنان۔ دپان ذٲکِر، بہٕ تہِ اژٕ ہا تَمہِ دروازٕ، یتھ دروازس پٮ۪ٹھ 35 وٲرۍ جناب سلمان فارسیس واتھ میٖج، مگر سلمانن لوٚگ یوٗتاہ مقام کہِ فرموو رسول اللہ صلی اللہ علیہ وآلہ وسلم، "السلمان منا۔" حضرت زہرا تہِ مدینہ دنیا آباد۔ یا مۄکلومُت موضوع، یہِ آیت مختصر۔ استاد چھُ مجلس منٛز یِوان تِم ذاکرین چھِ مسجد پَرٕنۍ۔ دَپان ذٲکِر، بہٕ تہِ واتہٕ ہا تَتھ دربارس، کَتھ دربارس؟ تُہۍ ما کھٔسِو، تۄہہِ پَنٕنۍ کٔرِو اَصٕل واتان۔ أسۍ گژھان تَتھ دروازس پٮ۪ٹھ۔ امام رضا علیہ الصلوۃ والسلام۔ قد اقبل، پتہٕ بوٗزِو، قد اقبل سلمان فی اللیل علی سید النعلین علی اکبر۔ دپان بہٕ تہِ اژٕ ہا تَمے دروازٕ، یتھ دروازس پٮ۪ٹھ مولا پنٕنۍ نعلین اوس تھاوان۔ سلمان فارسی اوس راتُک یِوان، تتھ اوس سجدٕ کران۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ وقت کران، مگر یہِ چھُ تھاوُن یاد، حضرت زہرا تہِ مدینہ دنیا آباد۔ دپان ذٲکِر بادشاہ تَتھ دروازس پٮ۪ٹھ۔ اللہ اکبر۔ دوٚپُس کَتھ؟ دوٚپُن، ییٚتہِ 40 ؤری ضوٚرَتھ چھَنہٕ کینٛہہ، ییٚتہِ 50 ؤری ضوٚرَتھ چھَنہٕ، فقط ٲسۍتن اکھ دۄہ تہٕ أڑ راتھ۔ اللہ اکبر۔ فقط ٲسۍتن أڑ راتھ تہٕ اکھ دۄہ۔ اَسہِ نہ حض توٚر نہٕ فِکرِ۔ دوٚپُن، 50 ؤری نہ حض ضوٚرَتھ حسین سٕنٛدِس دربارس منٛز کینٛہہ، 100 ؤری نہ حض ضوٚرَتھ کینٛہہ، فقط اگر حضرت حُر سٕنٛدۍ پٲٹھۍ اکھ دۄہ تہٕ أڑ راتھ ٲسِو، سۄ چھِ کٲفی۔ اسلام مجلس کٔرِن حامدن ہٕنٛز مجلس قبوٗل۔ شُکرانس پٮ۪ٹھ بُلند صلوات۔ مگر اور یُن ما سہل؟ ہاں؟ اچھا، فِکر، اور یُن ما سہل؟ روزِ۔ اَتہِ یُس اور یِوان، وارٕ بوٗزِو، وارٕ بوٗزِو، وۄنۍ بوٗزِو۔ اور یُس یِوان، تٔمِس اعلان دِوان پانہٕ فاطمہ۔ یُس اور یِوان، یُس اور یِوان، تٔمِس تبرُک بدلہٕ حضرت زہرا سٕنٛز دسمال یِوان۔ مگر فقط گژھِ اور کھسُن۔ اور فرموو امام جعفر صادق علیہ الصلوۃ والسلام، وقد سمعنا قد اقبل سئل ما ذهبت۔ ییٚلہِ گرِ آسکھ نیران مجلس حسینی باپتھ، پتہٕ ٲسۍ یہِ اَڑٕ وَتہِ کران کانٛہہ سوال، ما ذهبت، ژٕ کوٚت گژھکھ؟ تٔمِس وَن تہٕ ذهب الحرس کربلا۔ اول موضوع اکھ۔ لہذا چھِ وَنان، مےٚ چھُ مجلِسہِ منٛز گژھُن، نہ، مےٚ چھُ گژھُن میدانہِ۔ ؤلِو ہسا، گرٕ چھُ درٛامٕتۍ۔ حضرت صحرا برونٛہہ کُن یِمو، دَپوس، یا صحرا۔ أڑۍ لَچھ چھِ واریاہ آمٕتۍ۔ حاجت منٛد چھِ واریاہ آمٕتۍ۔ یا زہرا، ییٚلہِ نہٕ اَتہِ بوزَکھ، وۄنۍ چھِ قسم پنٕنۍ کاش کورِ جنازٕ زینب۔ یا زہرا، اَتھ کیٛاہ یہِ سون ثبوٗت؟ سانٮ۪ن دادٮ۪ن کر دوا، سانٮ۪ن بٮ۪مارن بخش شفا۔ دپان محبوب، کٔرِتھ تعارُف، عٲرِف تہٕ اسلامہ، عٲرِف تہٕ۔ کٔرِتھ تعارُف اسلامہ عٲرِف تہٕ۔ حضرت زہرا تٔمِس چھِ تِمن سۭتۍ مشہوٗر، یِم راتھ دۄہ خۄدا سٕنٛز عبادت ٲسۍ کران۔ کٔرِتھ تعارُف اسلامہ عٲرِف تہٕ۔ روٗدۍ حضرت پاے، أمِس وۄنۍ پوٗرٕ تمام۔ یس کس اُمید ییٚمہِ دربار چھُ عزت میلان، سُہ کرِ اَتھٕ نٮ۪بر۔ وۄنۍ لوٚگ تِمن عزت تہٕ آبرو، لوٚگ تِمن۔ خدایا، تِم روٗدۍ رگو پاے، ہورُکھ دما، اصل یُس بے عزتن عزت چھُ بخشان، یُس فقیرن پادشاہ چھُ بناوان۔ بہٕ چھُس وَنان، سُہ دربار کُس چھُ؟ دربارِ محمد و آلِ محمد۔ سُہ دربار۔ اگر وۄتھ تہِ ٲسۍ یِوان، تِم تہِ ٲسۍ اَتہِ نیران باعزت۔ کُس دربار؟ دَپان کَس جناب، وَن وَسنَس تہٕ شوٗنٛگِس۔ کَسُنٛد؟ رحمت اللہ۔ وَن وَسنَس تہٕ شوٗنٛگِس یوسف دام، یوسف دام۔ دَپان بَچَن ہُنٛد تَسُنٛد تاریٖخ۔ تَسٕنٛدِس تاریٖخَس منٛز چھِ مۄختصر ہٲوِتھ الفاظ۔ لیوٚکھمُت لُکَن نوٗرِ حضرتِ یوسف، یُس وٕچھان اوس، سُہ اوس خالق گژھان۔ خالق مطلب وٕچھٲنی اوس۔ اللہ اکبر۔ وٕچھان وٕچھان، تۄہہِ چھا بوٗزمُت؟ تاریٖخَس منٛز آسہِ تۄہہِ بوٗزمُت۔ پَتہٕ اوس نہٕ یِمَن فِکرے تَران، أسۍ چھا سبزی کتراوان کِنہٕ پَنٕنۍ؟ یہِ گوٚو کمالِ حضرتِ یوسف۔ حضرت ذاکر وَنان بَچاوان، یہِ یوسف نوٗر، یوسف سُنٛد نوٗر چھُ یہِ دُعا سُہ رحمت للعالمین۔ کیٛازِ سوزان تَس کُن؟ درود و سلام، سُے چھُ نبیَن ہُنٛد افضل۔ سوزان تس ملک درود۔ ذِکرِ خۄدا پرن وٲلِس میلان عزت۔ ذِکرِ رحمت للعالمین پرن وٲلِس میلان مقام۔ سُہ بلاے ذات چھُ شریٖک تَتھ ذِکرَس یُس شریٖک پَنُن خۄدا چھُ کران۔ یہِ چھُ ذِکر، مگر ذٲکِر دَپان بیٛاکھ شخصیتا۔ اللہ اکبر، سبحان اللہ۔ یَسُن ناو ہٮ۪مہٕ، مگر ساسہِ لَٹہِ چھَلہٕ ہا آبِ کوثر سۭتۍ جہان۔ اگر نہٕ تَسُنٛد ناو، تَسُنٛد ناو، یَتھ منٛز بادشاہ۔ حضرت علی مرتضیٰ، بآواز بلند صلوات۔ حسینیت! حسینیت! یزیدیت! یزیدیت! نعرہ صلوات! اکھ گِلاس دَپُس دِ یوٗرۍ۔ کیٛاہ سا؟ اکھ کوٚت گژھ؟ حضرت زہرا جنت چھُ۔ اہل سنت والجماعتٕکۍ مفسر مولانا جوانی صٲب بیان کران، مقام حسین، بوزان چھِوٕ؟ تۄہہِ کٔرِو اکھ صلوات کٔرِو۔ اصل ناو چھُ میون، دَپان، إن من باب الجنة حلقة من ياقوتة حمراء۔ تسُنٛد ناو حض چھُ میون، یسُنٛد ناو، یسُنٛد ولایت جنتٕکِس دروازس کُنہِ بدلہٕ استعمال گژھِ۔ اللہ اکبر، اللہ اکبر۔ تِمن جنتٕکِس دروازس ہسا چھِ اکھ خاطر آویزان۔ إن من باب الجنة حلقة من ياقوتة حمراء۔ یۄس یاقوتٕچ ہاکر چھِ، إذا طنت دخلت مكانها۔ ییٚمہِ ساتہٕ کانٛہہ اَتَتھ واتہِ، یہِ میون حض کوٚت؟ أکِس چھُ یہِ میون حض جنتس۔ ییٚلہِ اَتَتھ واتَکھ، اَتھ ہاکٕے گٔے کَرٕنۍ۔ واریاہ بوٗزِو، تھوڑی جگہ تیار کٔرِتھ اَتھ ہاکٕے کَرَکھ۔ دُنیاہُک دستوٗر چھُنہ اَوَے، ییٚلہِ کٲنٛسہِ ہُنٛد گرٕ ٲسِو اَژان، گۄڈٕ گژھِ کَرُن۔ یہِ تھٲیزیو عادت وُنہِ موجوٗد۔ ییٚلہِ تَتھ ہاکھ تھپھ کَرَکھ، اَتہِ چھُے کَرُن دَکُل وات، دَکَتُن وکالت۔ ییٚمہِ ساتہٕ ژٕ اَتھ دروازَس دَکُل وات، اورٕ نیرِ آواز، دَپان، دَکَتُن وکالت، فاذكروا يا علي، يا علي، يا علي۔ انشاءاللہ۔ برزخس منٛز گیٖر آسہِ گوٚمُت دُشمنِ اہل بیت، تس کیٛاہ چھُ غم؟ تس کیٛاہ چھُ غم؟ مےٚ مون رہبر امیر المومنین۔ نعرہ حیدری! حیدری! یک نعرہ پشتنی! یک نعرہ حیدری! حیدری! یہ مولائے کائنات، امیر المومنین علیہ الصلوۃ والسلام، ہنگے جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اکبر تہٕ بلند صلوات۔ پننہِ دۄہ کالس، یا علی، یا علی۔ اگر دُنیاہس منٛز واریاہ بوٗزِو جوانو، بوزنس۔